سُہ ہٮ۪کو کٔرِتھ۔ بیٚیہِ یِم مٔنٛڈ چھِ، فنڈ چھِ، یِم تہِ ہسا ہٮ۪کو أسۍ دِتھ۔ کانٛہہ چھُ وَنان، ہے، اَسہِ چھُ IOI case، سُہ ہٮ۪کہٕ بہٕ کرنٲیِتھ۔ انکل، یہ کون ہے؟ یہ شبنم کا عاشق ہے۔ شبنم نے اسے چھوڑ کر کسی اور سے شادی کر لی۔ اچھا، اچھا۔ بڑے افسوس کی بات ہے۔ ہاں، بہت افسوس کی بات ہے۔ چلیے، چلیے۔ نورِ حق شمع الٰہی بجھا سکتا ہے کون؟ جس کو حامی ہے، اس کو خدا مٹا سکتا ہے کون؟ یہ کون ہے؟ یہ وہ ہے جس سے شبنم کی شادی ہوئی تھی۔ چل، چل، بکواس کی باتیں کرتا ہے، ٹائم ویسٹ کر رہا ہے۔ چلو، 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 اندر چلو۔ بہٕ کرٕ لُکن ہٕنٛز خدمت۔ یِم دِیِن مےٚ اکھ موقعہٕ، بہٕ وٕچھِ انشاءاللہ الرحمن بہٕ کیٛاہ کرٕ یِہنٛدِ خٲطرٕ۔ یہ کون ہے؟ ارے، یہی تو شبنم ہے۔ السلام علیکم، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٕنٛدِس شوَس منٛز، یَتھ زَن ناو چھُ DDC part 2۔ تۄہہِ چھو پَیی، DDC election مۄکلیو اور اناؤنسمنٹ تہِ گوٚو۔ وۄنۍ یِمو زیوٗن تِمن مُبارک، یِمو نہٕ زیوٗن تِمن تہِ مُبارک۔ یہِ ویڈیو بنوو مےٚ خاص ییٚمہِ غرضہٕ کِنۍ کہِ تۄہہِ چھو پَے، پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ گٔے أسۍ واریاہ زیادٕ انٹرٹین۔ سانہِ یِمو DDC candidate یِم ٲسۍ، یِمو کٔرۍ أسۍ واریاہ زیادٕ انٹرٹین اور واریاہ زیادٕ انگلش دان تہٕ اردو دان تہِ وٕچھ اَسہِ یَتھ DDC elections دوران۔ تِمو انگلش داندو منٛز چھُ اکھ انگلش داندا یہِ اکھ۔ As for the problem, water problem in village, but do not new DC officer do not present in this time, do not problem already. Firstly, road problem. Do یہِ ویڈیو سٹارٹ کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، یَتھ زَن ناو چھُ اصلی ڈرامہ باز، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرائب اور سۭتۍ سۭتۍ دیٖزیو اَتھ بیل آیکنس پریس، تاکہِ تۄہہِ یی سانٮ۪ن ویڈیون ہُنٛد نوٹیفکیشن ساروی کھۄتہٕ برونٛٹھ۔ اور اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو، تیٚلہِ کٔرۍزیو پٮ۪ٹھ کَنۍ یہِ فالو، فالو بٹن چھُ پٮ۪ٹھ کَنۍ، یہِ کٔرۍزیو فالو اور گھنٹی کٔرۍزیو پریس۔ چلو تیٚلہِ کرو أسۍ سٹارٹ۔ تۄہہِ چھو پَے، پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ گٔے أسۍ واریاہ زیادٕ انٹرٹین، واریاہ زیادٕ مَزٕ لوٚگ اَسہِ۔ یِم سٲنۍ کینڈِڈیٹ ٲسۍ، أسۍ کَرو وۄنۍ یِمَن واریاہ زیادٕ، أسۍ کَروکھ یِم واریاہ مِس وۄنۍ۔ بہٕ چھُس پننٮ۪ن یِمَن یارَن کران گُزٲرِش، مہربٲنی کٔرِتھ منٛزٕ منٛزٕ ٲسۍزیو ویڈیو رژھا رژھا دِوان، تُہنٛدِ یِمو ویڈیو سۭتۍ لٔجیو واریاہ زیادٕ مَزٕ۔ اور آز چھُ مےٚ یہِ خاص ویڈیو بنوومُت اَمہِ موٗجوٗب، مےٚ دوٚپ آز دِمو أسۍ یِمن DDC کینڈِڈیٹن لاسٹ سلٲمۍ۔ اَسہِ وٕچھ واریاہ زیادٕ کٲشِرۍ بٲے تہِ، یِمو أسۍ انٹرٹین کٔرۍ، یِمو منٛز یہِ اکھ کٲشُر بوے اوس، ییٚمِس زَن انٹرویو چھُ گژھان۔ تُہۍ وٕچھِو أمۍ سُنٛد انٹرویو۔ تُہۍ ؤنِو پنُن ناو، بیٚیہِ ؤنِو تُہۍ یُس زن آز الیکشن چھُ، یہِ کوٗتاہ امپارٹنٹ چھُ؟ تۄہہِ چھا باسان کہِ DDC اُمیدوار یا سرپنچ پنچ یِم کرن پتہٕ گامٕچ خدمت، علاقٕچ خدمت؟ تۄہہِ کیٛاہ چھُ یژھان وَنُن؟ مےٚ چھُ باسان کِہیٖنۍ کرن نہٕ یِم۔ یِم کرن نہٕ کِہیٖنۍ لاسٹس۔ تیٚلہِ کیٛازِ ترٛووُ تۄہہِ ووٹ؟ مےٚ نَے ترٛووُے، بہٕ ترٛاوٕ واپسٕے ووٹ۔ تۄہہِ چھو پَے زِ واریاہ DDC candidate ٲسۍ، البتہ یِمو کینڈِڈیٹو منٛز چھُ مےٚ ساروی کھۄتہٕ، مطلب، میون فیورِٹ کینڈِڈیٹ، سُہ اوس محمد شفیع صٲب۔ قانون پر کالا، قانون پر کالا۔ کیا فائدہ ہے ان کو الیکشن لڑنے کا؟ ان کو چٹی ہے الیکشن لڑنے کا۔ اللہ تعالیٰ نے چاہا اور نورِ حق شمع الٰہی بجھا سکتا ہے کون؟ جس کو حامی ہے، اس کو خدا مٹا سکتا ہے کون؟ حالانکہ یہِ اوس، مطلب، واریاہ زیادٕ غلطی اوس أمِس گژھان اردوس منٛز، مگر ہۄپٲرۍ اوس یہِ، چھُ یہِ دِلہٕ کِنۍ واریاہ صاف۔ بہٕ بنیوس محمد شفیع صٲبُن فین یتھ کتھِ پٮ۪ٹھ، ییٚلہِ زن تٔمِس انٹرویو چھُ گژھان، دپان چھُ، تۄہہِ ہسا چھُو روسٹ گژھان، تُہۍ کیٛاہ چھِو اتھ مُتعلق ونان، تۄہہِ چھُو روسٹ کران؟ تُہۍ بوٗزِو محمد شفیع صٲبٕنۍ راے، تِہنٛز راے کیٛاہ چھِ اتھ مُتعلق۔ کرتے ہیں، پھر روسٹرز بنتے ہیں، مطلب آپ کا جوک بناتے ہیں، کیا کہیں گے ان؟ چلو کوئی بات نہیں، وہ بھی ہمارے بچے ہیں، ان کو کمانے دو اپنا روزگار، وہ ان کا روزگار ہے، ان کو کمانے دو، جتنا بھی ان کو ہو سکے روسٹر بنانے کا، ان کو میری طرف سے بتانا کہ بناؤ، کتنا روسٹر بنائے گا، مجھے کوئی ڈر نہیں ہے ان روسٹروں کا۔ کیا میسج دیں گے ان کو؟ میں ان کو یہی میسج دوں گا، وہ ہمارے بچے ہیں، ان کو اگر وہی طریقہ ہے، ان کو جتنا بھی مرضی ہو سکے، ان کا بتاؤ کہ بنائیں گے روسٹر، کتنا بنا۔ یِتھ پٲٹھۍ گوٚو تۄہہِ ثٲبِت زِ محمد شفیع صٲب چھُ واریاہ رُت نفر، مطلب کہِ سُہ اوس DDC candidate اور سُہ ہاریو بِچارٕ، تٔمۍ اوس ووٚنمُت، محمد شفیع صٲبن اوس ووٚنمُت، کبھی نہیں سکتے میرے جنون کی مشعل، میں نے ظلم مٹانے کی قسم کھائی ہے۔ اور اتھ چھُ میٖم اکھ بنیومُت، بجھ گئی میرے جنون کی مشعل، بھول جاؤ کہ میں نے ظلم مٹانے کی قسم کھائی تھی۔ پتہٕ روٗدۍ باقٕے کینڈِڈیٹ، یِمو منٛز یہِ اکھ چھُ فیاض صٲب۔ بہٕ چھُس توٚتام کیٛازِ گژھِ نہٕ کامہِ؟ نہ، فیاض صٲبٕنۍ کتھ ترٛٲیِو تُہۍ أتھی، تۄہہِ چھو پَیی یِم کھٔتۍ ودنس۔ چلو، أسۍ کرو یہِ ویڈیو پنُن اینڈ شفیع صٲبنہِ شاعری سۭتۍ۔ کبھی نہیں سکتے میرے جنون کی مشعل، میں نے ظلم مٹانے کی قسم کھائی ہے۔ أسۍ دِمو أسۍ پننٮ۪ن یِمن DDC کینڈِڈیٹن ٲخری سلام۔ اور اگر تۄہہِ پارٹ 1 چھُ وٕچھنُے، بۄنہٕ کنہِ چھِ لِنک ڈسکرپشنس منٛز، سُہ گٔژھِو تہٕ تتہِ وٕچھِو پارٹ 1۔ اور اگر تۄہہِ ویڈیو سون پسند آو، لایک کٔرۍزیو، کمنٹ کٔرۍزیو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرائب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ اور سۭتۍ سۭتۍ دیٖزیو بیل آیکنس پریس، تاکہِ تُہۍ ہیٚکِو سٲنۍ ویٖڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ چلو، انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوس منٛز۔ توٚتَتھ تام، السلام علیکم۔ میں ماروں گا سارے کو، یہ بھونکے گا۔